یہِ گۄڈٕنیُک سوال چھُ، یہِ چھُ بٹہٕ مالنہِ پٮ۪ٹھ آمُت۔ عرفان صٲب چھِ لیکھان، انجیکشن سۭتۍ چھا روزٕ پھٕٹان؟ محترم رئیس صٲب، بہتریٖن سوال چھُ یِمو کوٚرمُت۔ أسۍ وٕچھو، شریعتس منٛز چھِنہٕ دراصل اَتھ کٕہٕنۍ تہِ دٔلیٖل موٗجوٗد کہِ انجیکشن سۭتۍ چھُ وضوٗ پھٕٹان، یہِ حظ یہِ روزٕ پھٕٹان۔ اگر أسۍ روزن ہٕنٛز کتھ کرو، یپٲرۍ چھُ انجیکشن اَسہِ، انجیکشن یُس سُہ میادس تام واتہِ، یُس غذہٕچ اَسہِ کٲم دِیہِ، أسۍ وَنو کہِ سُہ ہسا کرِ روزن کراہت، تَمہِ سۭتۍ پھٕٹن روزٕ۔ اگر دگہِ ہُنٛد انجیکشن آسہِ، یُس أسۍ رگہِ کرو یا یُس أسۍ زِرِ چھِ کران انجیکشن، یُس سُہ دگہِ خٲطرٕ استعمال یی کرنہٕ، تَمہِ سۭتۍ چھُنہٕ روزن پٮ۪ٹھ کٕہٕنۍ تہِ اثر واتان، روزٕ چھُنہٕ فاسد گژھان کینٛہہ، روزٕ چھُ مُکمل تھاونہِ برقرار، تَمہِ سۭتۍ چھُنہٕ روزٕ پھٕٹان کینٛہہ۔ ہاں، سُہ انجیکشن یُس اَسہِ غذہٕچ کٲم دِیہِ، أسۍ وَنو کہِ تَمہِ سۭتۍ واتہِ روزن کراہت، تَمہِ نِش گژھِ مُسلمان پرہیز کرُن۔ سبحان اللہ۔ دوٚیِم سوال چھُ، عرفان صٲب چھِ لیکھان ژرارِ شریف پٮ۪ٹھ، اذانہِ پتہٕ چھا سحر کھیوٚن جٲیِز کِنہٕ نہ؟ کیازِ واریاہ لُکھ چھِ اتھ منٛز تہِ جلد بٲزی کران کہِ ٲخری لمحاتن منٛز چھِ وۄتھان، ییٚمہِ ساتہٕ افتتاحِ سحری چھُ آسان برابر تیار، تَمی ساتہٕ چھِ وۄتھان جلد بٲزی منٛز، پتہٕ چھُ ہۄپٲرۍ بانگ تہِ آسان چالوٗ تہٕ یپٲرۍ چھِ آسان لُکھ کھٮ۪وان تہِ۔ اتھ مُتعلق کیٛاہ حُکم؟ بہتریٖن سوال چھُ، محترم رئیس صٲب۔ گۄڈٕنیُک چیٖز پزِ اَسہِ زانُن کہِ رسول اللہ صلی اللہ علیہ وسلم فرموو کہِ سحرس منٛز ٲسۍزیو تُہۍ تاخیر کران اور افطارس منٛز ٲسۍزیو تُہۍ جلدی کران۔ اگر کانٛہہ شخص بانگہِ پتہٕ گوٚو ہُشار، أمۍ اگر کالہٕ نیت کٔرمٕژ چھِ، بہٕ بیٚہمہٕ پگاہ روزدار، یِتھ پٲٹھۍ مےٚ اوترٕ کِس پروگرامس منٛز تہِ ووٚن کہِ سحر کھیوٚن چھُ مُستحب، یہِ چھُنہٕ وٲجِب کینٛہہ، یہِ ہیٚکہِ سحر کھٮ۪نہٕ ورٲے تہِ روزٕ تھٲیِتھ۔ بِلکُل۔ وۄنۍ اگرے کانٛہہ شخص بیدار گوٚو بانگہِ برونٛٹھ 2 مِنٹ، یہِ چھُ وُنہِ بتس والان اتھے یا أمۍ چھِ زٕ ترٛےٚ لقمہٕ نِمٕتۍ تہٕ یپٲرۍ گٔے اذان۔ پیغمبر کریمو فرموو صلی اللہ علیہ وسلم، حدیث مبارک چھُ صحیح ترغیبس اندر، کتاب الصومس منٛز، حدیث نمبر 1067، اتھ منٛز فرموو رسول اللہ صلی اللہ علیہ وسلم، "اذا سمع احدکم النداء"، اگر تۄہہِ منٛز کٲنٛسہِ شخصن بانگ بوٗز، "والاناء علی یدہ"، اور اتھس منٛز چھُ أمِس کھٮ۪نُک بانہٕ، "فلا یدعہ"، أمِس پزِ نہٕ یہِ بانہٕ ترٛاوُن پتھر کینٛہہ، "حتی یقضی حاجتہ منہ"، ییٖتِس کالس نہٕ امہِ بانہٕ منٛز پنُن حاجت مُکمل کرِ۔ اچھا۔ اتھ منٛز چھُ واریاہ زیادٕ أسۍ غلو کران، زیادتی کران۔ أڑۍ چھِ تِم یِم زن ونان چھِ کہِ اگر بانگ گٔے، پتہٕ اگر ٲسس منٛز بتہٕ میوٚنٛڈ آسہِ، سُہ تہِ ٲسۍزیو تُہۍ نٮ۪بر ترٛاوان۔ دیٖن چھُ آسٲنی ہُنٛد دیٖن، دیٖن چھُ رحمتُک دیٖن۔ دیٖنن چھُنہٕ کٕہٕنۍ تہِ اتھ معاملس منٛز زیادتی کٔرمٕژ۔ أسۍ ونو کہِ اگر بانگہِ پتہٕ کانٛہہ ہُشار گوٚو، سُہ بیٚہہِ تِتھے پٲٹھۍ روزدار، سحر کھٮ۪نٕچ چھُنہٕ ضروٗرت کینٛہہ۔ وۄنۍ اگرے دورانِ اذان کانٛہہ کھٮ۪وان اوس، سُہ کٔرِن پنُن حاجت مُکمل اور أتھۍ منٛز چھُ خٲر انشاءاللہ۔ سبحان اللہ۔ بارک۔ بیٛاکھ اکھ سوال چھُ، یِم چھِ آصفہ جی، یِم زن برین نشاط پٮ۪ٹھ اَسہِ سوال چھِ لیکھان۔ یِم چھِ لیکھان کہِ چوٗنٛکہِ آز کل چھِ گرن منٛزٕے اہتمام سپدان سارنٕے نٮ۪مازن ہُنٛد، وۄنۍ اگر کانٛہہ لڑکی آسہِ، کیٛاہ سۄ ہیٚکیٛاہ پننِس محرمس امامت کٔرِتھ، اگر گرس منٛز کانٛہہ مرد حضرات یِم آسن، تِم آسن نہٕ زانن وٲلۍ کینٛہہ؟ وٕچھ حظ، یُس یہِ سوال چھُ، وٕنکیٚنَس چھُ اکثر لوٗکھ پننٮ۪ن گرن منٛز نٮ۪ماز کران ادا۔ الحمدللہ، گرن منٛز چھُ شعوٗر گوٚمُت پٲدٕ، گرن منٛز چھُ دیٖنُک بہار تہِ آمُت۔ وٕنکیٚنَس چھُ گرن منٛز تہِ جماعت قٲیِم گژھان، اللہ تعالیٰ کٔرِنۍ تِمن تمام گرن منٛز برکت۔ مسلہٕ چھُ، کیٛاہ لڑکی ہیٚکیٛاہ وُنہِ باقین امامت کٔرِتھ، اگر نہٕ مرد کانٛہہ امامتس قٲبِل آسہِ یا امامت ہیٚکہِ نہٕ کٔرِتھ؟ أسۍ وَنو کہِ لڑکی ہیٚکہِ نہٕ مردن امامت کٔرِتھ کِہیٖنۍ حظ۔ کُنہِ تہِ صوٗرتس منٛز ہیٚکہِ نہٕ لڑکی مردن امامت کٔرِتھ کِہیٖنۍ، اگر تہِ لڑکی مُکمل قرآنٕچ حٲفظ تہِ آسہِ۔ اچھا۔ آ، یہِ امامتُک حق یُس چھُ، یہِ چھُ مردس، اور امامت ہیٚکہِ نہٕ لڑکی کٔرِتھ گرس منٛز کِہیٖنۍ۔ تہٕ اتھ معاملس منٛز کیٛاہ تیٚلہِ چھا یِمن اتھ معاملس منٛز یِم پرن الگ الگ نٮ۪ماز، تِکیٛازِ یِمن چھُ عُذر۔ أسۍ وَنو کہِ رۄبن فرموو، "فاتقوا الله ما استطعتم"، اللہ تعالیٰ ہس کھوٗژِو تیُتُے یوٗتاہ طاقت آسہِ۔ اَسہِ چھُنہٕ وٕنکیٚنس امامتُک طاقت کینٛہہ، أسۍ پرو تیٚلہِ انفرٲدی نٮ۪ماز۔ سبحان اللہ۔ بیٛاکھ اکھ سوال چھُ، یِم چھِ اُلفت جی، یِم زن یِمو اِن فیکٹ اکھ نہٕ کینٛہہ بلکہِ ترٛےٚ سوال چھِ یِمو سوٗزمٕتۍ، تہٕ ترٛٮ۪نوَے کرٕ ہا بہٕ تُہنٛدِس خدمتس منٛز عرض۔ بِلکُل۔ گۄڈٕنیُک سوال چھُ، تسبیحات چھا کھوورِ اتھس منٛز پرٕنۍ صحیح کِنہٕ غلط؟ تسبیحاتن متعلق چھُ بہتر تہٕ افضل کہِ انسان گژھِ یِم تسبیحات پننٮ۪نٕے اتھن پٮ۪ٹھ گٔنٛزراوٕنۍ، تِکیازِ رۄبِ کایناتن فرموو، قیامت یُتھُے برپا گژھِ، تتہِ لگہِ ٲسس قُلُف، اگر کتھ تتہِ کرِ کانٛہہ، سُہ آسن اتھٕ تہٕ بیٚیہِ آسن کھۄر۔ بِلکُل۔ یِم اتھٕ سٲنۍ دِن گوٲہی، اتھ چھُنہٕ اکھ اتھٕ مُراد کینٛہہ، بلکہِ اتھ چھُ دۄنوَے اتھٕ مُراد۔ صحیح۔ دۄنوٕنی اتھن پٮ۪ٹھ چھِ تسبیح کرٕنۍ جٲیز۔ اگر دٔچھنِس اتھس پٮ۪ٹھ تسبیح آسہِ کٔر، کھوورِس اتھس پٮ۪ٹھ کٲنٛسہِ تسبیح کرٕنۍ آسہِ، سُہ ہیٚکہِ کھوورِس اتھس پٮ۪ٹھ تسبیح کٔرِتھ، اتھ چھُنہٕ کٕہٕنۍ تہِ حرج حظ۔ سبحان اللہ۔ یِمو چھُ بیٛاکھ اکھ سوال لیوٚکھمُت کہِ دُعا کرنس کیٛاہ چھُ صحیح ٹایم؟ یہِ چھا سۄنت نٮ۪مازِ پتہٕ ہٮ۪کوا پٔرِتھ دُعا کِنہٕ فرض نٮ۪مازِ پتہٕ؟ دُعا کرنس چھُ پرٛٮ۪تھ ساتہٕ وقت آسان، مگر کینٛہہ وقت چھِ پیغمبر کریٖمو فرمومُت علیہ الصلوۃ والسلامو کہِ یِمن وقتن چھِ اجابت کران رۄبِ کاینات۔ یتھ منٛز أسۍ ونو کہِ اگر مسافر آسہِ، اگر سُہ دُعا کرِ، تٔمۍ سُنٛد دُعا تہِ چھُنہٕ رد گژھان کینٛہہ۔ یِتھَے پٲٹھۍ ییٚلہِ روٗد پٮ۪وان آسہِ، روٗدَس منٛز چھُنہٕ دُعا رد گژھان کینٛہہ۔ یِتھَے پٲٹھۍ بانگہِ تہٕ اقامتس دوران چھُنہٕ دُعا رد گژھان کینٛہہ۔ مگر سوال چھُ، فرضو پتہٕ کروا دُعا کِنہٕ سُنتو پتہٕ؟ أسۍ وَنو کہِ سُنتو پتہٕ اگر مُسلمان دُعا کرِ، یہِ ہیٚکہِ پنٕنۍ اَتھٕ تہِ تھوٚد تُلِتھ، اَتھٕ تھوٚد تُلِتھ ہیٚکہِ یہِ دُعا کٔرِتھ، اَتھ چھُنہٕ کٕہٕنۍ تہِ حرج۔ فرضہٕ پتہٕ اگر کٲنٛسہِ دُعا منٛگُن آسہِ، سُہ ہیٚکہِ انفرٲدی دُعا منٛگِتھ، اَتھ چھُنہٕ کٕہٕنۍ تہِ حرج۔ اور اگرچہِ پیغمبر کریم علیہ الصلوۃ والسلام نِش چھُنہٕ ثبوت میلان کینٛہہ کہِ تِمو کیٛاہ چھُ فرض نمازِ پتہٕ پنٕنۍ دستہِ مُبارک کٔرمٕتۍ کھڑا، مگر بہتر تہٕ افضل چھُ سُنت نمازو پتہٕ آسُن کثرت سان دُعا کران اور فرض نمازو پتہٕ آسُن مسنوٗن اذکارٕے کران، تٔتھۍ پٮ۪ٹھ گژھِ عمل تہٕ سُے روزِ بہتر۔ سبحان اللہ۔ بیٛاکھ اکھ سوال چھُ، یِمو ٲخری سوال، تہٕ یہِ چھُ شووُک تہِ ٲخری سوال۔ اگر چوٗنٛکہِ گرس منٛز چھِ آز کل نماز پران سٲری، اگرے کانٛہہ گرِکیو کانٛہہ مخصوٗص، کانٛہہ الگ کمرٕ چھُ تھوٚومُت نمازِ خٲطرٕ، صرف نمازِ خٲطرٕ، بِلکُل۔ یِم زن مسجد ہٕنٛدۍ آداب چھِ، یِم زن مسجد متعلق احکامات چھِ، کیٛاہ تِم گژھنا سٲری اتھ کمرس پٮ۪ٹھ تہِ لاگوٗ؟ نہ، نہ، تِم گژھن نہٕ سٲری اتھ کمرس پٮ۪ٹھ لاگوٗ، محترم رئیس صٲب، کِہیٖنۍ حظ۔ اگر کانٛہہ مکانس منٛز کانٛہہ جاے آسہِ خاص کرنہٕ خٲلی عبادتہٕ خٲطرٕ، أسۍ کرو تتھ جایہِ احترام، مگر یِم تہِ مسجد ہٕنٛدۍ احکام چھِ، تِم احکام گژھن نہٕ اتھ گرس منٛز لاگوٗ کِہیٖنۍ حظ۔ مسجد چھِ خاص۔ مسجد تہٕ یہِ گرٕ چھُ گرٕ۔ مسجد چھُ گرٕ، مسجد چھُ مسجد، گرٕ چھُ گرٕ۔ اور گرٕکۍ احکام چھِ الگ، مسجد ہٕنٛدۍ احکام چھِ الگ۔ گویا اگر کُنہِ ساتہٕ بعض اوقاتن منٛز انسان اتھ کمرس منٛز بے وضوٗ تہِ اژِ، اتھ چھُنہٕ کٕہٕنۍ تہِ حرج، تِکیازِ یہِ چھُ گرٕ۔ بِلکُل۔ وۄنۍ اگرے انسان مسجد منٛز آسہِ، مسجد منٛز ہیٚکہِ نہٕ بے وضوٗ مُسلمان أژِتھ کینٛہہ۔ بوقتِ ضروٗرت اگر انسانس آسہِ، تیٚلہِ ہیٚکہِ سُہ مسجد منٛز بے وضوٗ أژِتھ، نتہٕ ہیٚکہِ نہٕ، نتہٕ چھُ مسجد ہُنٛد تقدس یہِ کہِ مُسلمان گژھِ باوضوٗ آسُن، پاک و صاف گژھِ آسُن، مُسلمان ہیٚکہِ مسجد منٛز أژِتھ۔ گرٕ کِس کمرس لگن نہٕ تِم احکام کینٛہہ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ بارک اللہ فیکم۔ 93.5 ریڈ FM پٮ۪ٹھ ٲسِو تُہۍ بوزان پیامِ رمضان۔ ارشاد صٲب، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ اللہ تعالیٰ۔ انشاءاللہ أسۍ پکناوو یہِ سیریز بیٚیہِ تہِ برونٛہہ۔ واریاہ تِم اہم معاملات چھِ، واریاہ تِم اہم ٹاپک چھِ، یِم زن لُکن تام أسۍ واتناونٕچ کوٗشِش کرو انشاءاللہ۔ انشاءاللہ۔ انشاءاللہ أزکِس بِہِو تُہۍ تہِ خۄدایَس حوالہٕ، اَسہِ دِیِو اِجازت، انشاءاللہ دُعاہن منٛز ٲسِو تُہۍ تہِ یاد تھاوان۔